تہٕ علمدار سٕنٛدِس دربارس منٛز کوٚر یِمو پنُن سرخم۔ ٹھیٖک۔ تہٕ وقت گُزران گُزران کوٚر یِمو عرض، حضوٗر، اَسہِ حض گوٚژھ پنُن عیال تہِ ییٚتہِ آسُن۔ اَتھ چھُ یِوان وَننہٕ بکشف کرامات۔ آیہِ سۄ زٔمیٖنٕے یوٗرۍ اَننہٕ علمدار سٕنٛدِ وساطتہٕ، تہٕ یِہُنٛد یُس عیال ییٚتنَس بحیثیت مدفوٗن چھُ، تہٕ پانہٕ تہِ چھِ أتھۍ، کیٛاہ چھِ وَنان، حُجرِ مُبارکَس مدفوٗن۔ بالکل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں زیارت شریف شیخ العالم رحمۃ اللہ علیہ کے خلیفے کی زیارت شریف پہ۔ ان کا نام ہے شیخ سید حبیب اللہ رحمۃ اللہ علیہ۔ یہ زیارت شریف بڈگام سے آگے دریگام، پھر دریگام سے 2-3 کلومیٹر دور ہے یہ زیارت شریف۔ آج انشاءاللہ اس زیارت شریف پہ جاتے ہیں، ان کی کیا ہسٹری ہے وہ ہم جاننے کی کوشش کریں گے۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی، اب ہم نکلتے ہیں زیارت شریف پہ۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا باللہ۔ کھٔسِو تُہۍ، کھٔسِو تُہۍ۔ جی، گاڑی یہیں تک پہنچ پائی، آگے ہمیں جانا پڑے گا پیدل ہی، کیونکہ راستہ خراب بہت ہے۔ اللہ اکبر۔ یِم کیٛاہ چھِ یَتھ بَنٲیِتھ ٲسۍ مٕتۍ؟ ہاں؟ یہِ چھُ تاکھٕے چھُ بَنٲیِتھ۔ چھُنہٕ حظ؟ مےٚ باسان ژٲنٛگۍ وٲنٛگۍ ما آسان تھاوان یِمَن۔ آ، اَہَن حظ۔ وۄنۍ چھِ یہِ گَلیومُت یَتَتھ، تَوَے چھِ۔ آ۔ ہے نا؟ بِلکُل۔ مگر یَتھ چھِ لیکھِتھ اللہ یَتَتھ، ژٕ وٕچھ حظ؟ ژےٚ سَنیو حظ یَتھ؟ یَتھ چھِ اللہ۔ چھِ اللہ لیکھِتھ یَتَتھ۔ اَتھ چھُ لیوٚکھمُت یہِ تَتہِ۔ نہ، نہ، یہِ چھُ پرٛونُے۔ لیوٚکھمُت آسہِ نہٕ کٲنٛسہِ۔ پرٛونُے چھُ یہِ۔ یہِ چھُنہ پرٛونُے، یہِ چھُنہ سورُے پرٛونُے کٲم۔ آ۔ گوٚو، یُس یہِ گۄپھ چھِ، اَتھ چھِ منٛزٕ یہِ کَمرٕ حظ، ہاں؟ اَہَن حظ، آ۔ اور ہٮ۪کو نہٕ أژِتھ کینٛہہ تہٕ وۄنۍ۔ بِلکُل۔ یہِ چھِ واریاہ اَندَر حظ۔ اَہَن حظ، آ۔ ٹھیٖک، ٹھیٖک۔ أسۍ چھِ اَپٲرۍ کھسان، یَپٲرۍ کھٔتۍ نا؟ اَہَن حظ۔ اَکھ شاخ چھِ یَپٲرۍ تہِ واپَس وَسان۔ اَپٲری، آ۔ ییٚمہِ سایڈٕ، ییٚمہِ منٛز چھِ وَسان۔ اَپٲرۍ کھسو نا، بۄن وَسو یَپٲرۍ۔ ٹھیٖک، تُہۍ چھِو اور گٔمٕتۍ زانٛہہ؟ نہ، نہ، بہٕ چھُس نہٕ ژامُت کینٛہہ۔ تُہۍ چھِو نہٕ زامٕتۍ زانٛہہ؟ یَتھ چھُ آمُت پَتہٕ تہِ تعمیٖر کرنہٕ۔ یہِ چھِ تَمہِ پَتہٕ آمُت تعمیٖر کرنہٕ، یَپٲرۍ یہِ جاے۔ صحیح کَتھ۔ یہِ چھُکھ اَتھ پَتہٕ بنٛد موٗجوٗب تھوٚومُت بٕتھِ کِنۍ۔ اَہَن حظ، تعمیٖر آو پَتہٕ احتیاطاً۔ اَتھ چھِ زٕ شاخ نیران أنٛدرٕ۔ زٕ۔ اَکھ چھُ سیوٚدُے، تَتھ چھُنہٕ اَنٛدٕے کُن۔ بیٛاکھ چھُ یُس واپَس ییٚتہِ۔ صحیح کَتھ۔ واپَس یَپٲرۍ، یَپٲرۍ چھُ نیران اَنٛدٕ۔ سٲنۍ بَچہٕ چھِ اور اَژان۔ یہِ چھُ شُرۍ چھِ اَژان اور۔ ہاں، شُرۍ چھِ اَژان۔ تِم چھِنہٕ کھوژان کینٛہہ؟ نہ، ییٚتہِ چھِ واریاہ آسان، سٲری چھِ آسان۔ بہٕ کھوٚتُس تَپٲرۍ پیٚٹھۍ، پَتہٕ ووٚتھُس بٔلۍ۔ یَپٲرۍ کھوٚتُس، یَپٲرۍ ووٚتھُس بہٕ۔ وَلہٕ۔ مگر اَتہِ چھُ پٮ۪وان ییٚتہِ کَرُن۔ مےٚ کوٚر بوٗٹھ ییٚتہِ ییٚتہِ ترٛاوُس بہٕ مٲنِس صٲبَس پیٚٹھۍ، بہٕ کھوٚتُس سیوٚدُے، مٲنِس صٲبَس کوٚرُم پَتہٕ پَتہٕ۔ أسۍ ؤتھۍ پَتہٕ یَپٲرۍ بیٚیہِ واپَس۔ دَم شَم ما گژھان اَتہِ؟ نہ، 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 کانٛہہ تہِ چیٖز نہ۔ البتہ اگر وۄنۍ برونٛٹھ برونٛٹھ گژھو، تَتہِ آسہِ صحیح کَتھ۔ صحیح کَتھ۔ سَتھ ہِش چھِنہٕ پَتہ۔ وَلہٕ، کُنہِ سایڈٕ آسہِ اَتھ یَلہٕ گژھان یہِ جاے پٮ۪ٹھ۔ کیٛاہ ہٮ۪کو؟ بٕتھِ لوٚبُے نہٕ اَتھ اَنٛد کَنہِ۔ یہِ چھِ گۄپھ اَصلی أتی یِہوٚے، کِنہٕ؟ مےٚ توٚر فِکرِ، یِہوٚے چھِ اَصلی گۄپھ حظ۔ ییٚتی چھُ اَتھ بٕتھِ پٮ۪ٹھ نیوٗتمُت۔ یہِ چھُ ییٚمہِ ساتہٕ علمدار رحمتہ اللہ تعالیٰ علیہ دریگام پٮ۪ٹھ تشریٖف نیوٗ یہِ رُپوَن کُن۔ تہٕ سُہ ٲس یِہوٚے سڑک اَصلی۔ ییٚمہِ درٛیگام پٮ۪ٹھٕ یِنہٕ واجیٚنۍ سڑک ٲس یِہوٚے مٔنٛزۍ پکان۔ صحیح کَتھ۔ تہٕ شارٹ کٹس منٛز آے یِم یپٲرۍ کِنٮ۪تھ، واتنووُکھ تشریٖف یوٚتَتھ۔ ٹھیٖک۔ ییٚتٮ۪ن یُس یہِ بال چھُ یہِ، اَتھ بالَس، اَتھ ٲس منٛز باگ یٲر۔ یٲر ٲس۔ یٲر، سڑک ٲس نہٕ اَپٲرۍ کِہیٖنۍ۔ ٹھیٖک۔ تَمہِ پَتہٕ کٔر یِمو کٲم، اَتھٕے مُبارک اَتھَس کٮ۪تھ، یِمو دیُت اَتھ کَنہِ کُنُے ترٛوٗنٛک دیُت حظ۔ تہٕ اَتھ گٔے، یارِ گٔے زٕ چھَلہٕ۔ زٕ چھَلہٕ گٔے۔ بالَس گٔے زٕ حِصہٕ۔ مٔنٛزۍ درٛایہِ سڑک۔ تَمہِ پَتہٕ درٛاے اَپٲرۍ کِنۍ، اَپٲرۍ پَکان پَکان وٲتۍ پایدَل رُکَن۔ ییٚمہِ ساتہٕ تَتہِ تِمو 7 ؤرِیَن قیام کوٚر۔ ٹھیٖک، ٹھیٖک۔ یِہوٚے روٗد پَتہٕ وۄنۍ ییٚتہِ۔ یہِ روٗد ییٚتہِ راہِ عام۔ راہِ عام۔ راہِ عام۔ یِہوٚے چھُ اَصلی دراصل ییٚمہِ ساتہٕ شارٹ کَٹَس منٛز یِوان چھُ پبلِک، سُہ چھُ وٕنکیٚنَس اَپٲری کِنۍ پَکان۔ یہِ چھُ علمدار سٕنٛز مہربٲنی، یِمو یَپٲرۍ شارٹ کَٹ شارٹ کَٹ وَتھ کوٚرُکھ اَتھ منٛز۔ یہِ چھِ تِہِنٛزٕے مہربٲنی تَمہِ ساتہٕ، تِہِنٛز کرامات۔ صحیح کَتھ۔ یِم چھِ کرامات تٔمۍ سٕنٛز آسمٕژ۔ اللہ اکبر۔ جی، سامنے آپ دیکھ سکتے ہو زیارت شریف ہے۔ بس اب ہم پہنچنے والے ہیں زیارت شریف پہ۔ اللہ اکبر۔ جی الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ یہ آپ دیکھ سکتے ہو، سامنے زیارت شریف ہے ہمارے۔ اللہ اکبر۔ یہ آپ دیکھ سکتے ہو، ہم کتنے اونچائی پہ ہے اس وقت۔ یہاں سے آپ دیکھ سکتے ہو یہ خوبصورت نظارہ، ماشاءاللہ۔ محمد وعلى آل محمد، صلى الله على وعلى آل۔ ووٚن حضرتن پھیٖرِتھ جواب، وُنہِ نِندرِ چھا میٲنی سہا؟ قتل الحسین بکربلا، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ رٹتا مانہِ آلِ رسول، ہرگز ژٕ ما روزکھ ملول، روزکھ نہٕ در غم مبتلا، جانان چھُم در کربلا۔ صلی اللہ علی وعلی آل محمد وأصحاب محمد وأهل بيته وأزواج محمد وذريات محمد۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حض؟ مےٚ جناب چھُ ناو غلام قدیر بیگ دریگامی، تہٕ أسۍ چھِ دریگام روزان حض۔ تُہۍ چھِو دریگام حض روزان؟ بِلکُل، سون خاندان چھُ دریگامٕے، یُس زَن علمدار کِس خلیفہ حضرت صامد غنیَس مُتعلق، یعنی تِہنٛدِ زِراعتہٕ منٛز چھِ أسۍ۔ تُہنٛدِ زِراعت۔ تُہنٛدِ زِراعتہٕ منٛز چھِ أسۍ حض۔ حضرت، اَسہِ ؤنۍ تو شیخ سید حبیب اللہ رحمۃ اللہ علیہ۔ رحمۃ اللہ تعالیٰ علیہ۔ أہنٛدِس بارس منٛز، یِم کَتِکۍ ٲسۍ؟ اصلی ٲسۍ یِم حض حبش روزان، حبشہ۔ حبشہِ ٲسۍ روزان۔ حبشہ ٲسۍ اصلی روزان حض یِم، تِکیٛازِ یِم قرب اوس تھدِ پایُک، یِم چھِ اصلی خلیفہ شیخ العالم رحمۃ اللہ تعالیٰ علیہ۔ تہٕ یِم ٲسۍ تھٔدِس پیمانس پٮ۪ٹھ، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یِمن تَتہِ پننہِ روحانیتُک یہِ کمالات بظٲہِر گٔے، انکشاف، تہٕ یِم ٹھٔہرِ نہٕ پتہٕ پانہٕ تَتہِ کینٛہہ۔ تہٕ چوٗنٛکہِ یِم آیہِ کشمیٖر پنُن وطن ترٛٲوِتھ، تہٕ علمدار سٕنٛدِ دربارس منٛز کوٚر یِمو پنُن سرخم۔ تہٕ وقت گُزران گُزران کوٚر یِمو عرض، حضوٗر، اَسہِ حض گوٚژھ پنُن عیال تہِ ییٚتہِ آسُن۔ اَتھ چھُ یِوان وَننہٕ بکشف کرامات۔ آیہِ سۄ زٔمیٖنٕے یوٗرۍ اَننہٕ علمدار سٕنٛدِ وساطتہٕ، تہٕ یِہُنٛد یُس عیال ییٚتنَس بحیثیت مدفوٗن چھُ، تہٕ پانہٕ تہِ چھِ أتھۍ، کیٛاہ چھِ وَنان، حجرِ مُبارکَس مدفوٗن۔ تہٕ یہِ چھُ تَمہِ ساتہٕ زٔمیٖنٕے أنمٕژ علمدارِ کشمیر رحمتہ اللہ علیہ آسے شریفُک أنٛدۍ نکیٖر دِتھ شامَس۔ یہِ زٔمیٖن کَتہِ پٮ۪ٹھ أنِکھ یور؟ یۄس یہِ زٔمیٖن اصلی یَتھ منٛز یہِ مدفوٗن اَتٮ۪نَس چھِ، ٹھیٖک۔ یہِ زٔمیٖن چھِ اصلی حبشٕچ حض۔ کیٛازِ یِمو کوٚر استدعا تَمہِ ساتہٕ علمدارَس کہِ یِمو گوٚژھ پَنُن عیال آسُن ییٚتہِ۔ پانَس سۭتۍ آسُن۔ پانَس سۭتۍ۔ تَمہِ ساتہٕ چھُ علمدارِ کشمیر یِمَن فرمومُت کہِ آسے شریف رٕکھ دِیِو اَتھ، تہٕ یہِ رٕکھ دِوان دِوان چھُ سُہ گُرِتھٕے گوٚمُت زٔمیٖن، سُہ آیہِ أمِس یوت عیال ہٮ۪تھ۔ عیال ہٮ۪تھ۔ تہٕ یِمو کوٚر قیام ییٚتنَس، تہٕ یِمو تھوٚو پَنُن یہِ روضہ مُبارک تہِ ییٚتی اصلی، کہِ یِم آیہِ بس باغت کٔرِتھ، تِمو تھوٚو تشریٖف ییٚتی۔ علمدارن کٔر یِہوٚے جاے یِمن مُقرر۔ یِہوٚے جاے کٔرٕکھ۔ یَتھ تھزرس، ییٚتٮ۪ن یہِ بڑٕ رونق چھےٚ، یَتھ چھُ بڑٕ نظارٕ، یَتھ چھُ پارک چھےٚ، وغٲرٕ چھُ، ییٚتنَس بڑٕ انتظامات چھِ، یَتھ چھُ لَچھِ بوٚدُے رۄپیہِ لاگان گورمٮ۪نٛٹ، تہٕ یہِ چھُ اَکہِ قٕسمٕچ یۄس زَن یَتھ کرامات چھِ، یہِ عبادتُک اکھ ثمر چھُ، یَتھ چھِ وَنان حیٲتی بُنیٲدی، تہٕ یِم چھِ، یِہُنٛد روضہ مُبارک چھُ ییٚتی حض۔ کوٗتاہ ٹایم گوٚو یَتھ روضہ مُبارکَس ییٚتہِ؟ یَتھ گوٚو تقریٖباً مٲنۍتو تُہۍ، ییٚمہِ ساتہٕ علمدار سٕنٛدِ وقتہٕ پٮ۪ٹھَے، ییٚمہِ ساتہٕ یِم خلیفہ شیخ العالم رحمتہ اللہ تعالیٰ علیہ ٲسۍ، مطلب 600 ؤری پیٚٹھی گٔے تقریٖباً۔ ٹھیٖک۔ 600 ؤری پیٚٹھی۔ 600 ؤری پیٚٹھی گٔے تقریٖباً قریب۔ یَتھ چھِ مَناوان اُہُنٛد عُرُس أسۍ کِنہٕ نہ، یہِ چھُنہٕ مَناوان؟ یَتھ چھُنہٕ عُرُس لَگان حض کینٛہہ، البتہ ییٚتہِ چھُ آسان برٛٮ۪سوار، ژٔنٛدٕروار چھُ آسان ییٚتہِ بحیثیت اَکھ، مطلب، ختمِ معظمات چھِ آسان، زائرین چھِ یور یِوان، ییٚتہِ چھِ یِوان، یِتھ کٔنۍ چھِ یِمن ییٚتہِ ثور صیاد چھُنہ ییٚتنَس، یُس پارک وغٲرٕ ییٚتہِ چھےٚ، اَتھ منٛز چھُ قۄدرٔتی طور، مطلب، اَمہِ بغٲر، مٲلہٕ لَگنہٕ بغٲر یور کٲفی لوٗکھ یِوان گژھان، تہٕ بیٚیہِ چھُ آسان برٛٮ۪سوار ژٔنٛدٕروار تہِ ختمِ شریٖف حض۔ ییٚتہِ چھُ آسان، مطلب، ختمِ معظمات چھِ آسان، ٹھیٖک۔ تَمہِ ساتہٕ چھِ لُکھ آسان واریاہ ییٚتہِ حض۔ واریاہ لوٗکھ چھِ واریاہ چھِ آسان یِم۔ واریاہَن جایَن پٮ۪ٹھ چھِ یِوان لوٗکھ یور۔ بِلکُل، مےٚ چھُ یُن گژھُن بَڑٕ فٔسٹ کلاس پٲٹھۍ آسان ییٚتٮ۪ن۔ کیٛازِ یُس زَن یہِ گۄپھ تہِ چھِ ییٚتٮ۪نَس، یہِ غارِ شریٖف چھُنہ، اَہَن حض۔ یہِ تہِ چھُ علمدار سٕنٛدِ وقتہٕ پٮ۪ٹھَے اَتٮ۪نَس۔ علمدار سٕنٛدِ۔ بِلکُل، بِلکُل۔ تَمہِ ساتہٕ علمدار سٕنٛدِ وقتہٕ پٮ۪ٹھَے یہِ غارِ شریٖف اَتٮ۪ن۔ تہٕ تواریٖخَس منٛز، ریٚچھناوَن منٛز چھُنہٕ آمُت یہِ کینٛہہ۔ ٹھیٖک۔ مگر یہِ چھُ تَمی وقتہٕ پٮ۪ٹھ، ییٚمہِ ساتہٕ علمدار دریگامَس منٛز تشریٖف تھوٚو، تَتی پٮ۪ٹھ چھِ یہِ، تَمہِ برونٛٹھ اَکھ لۄکٕٹ گۄپھِ ٲس، یہِ چھِ تَتہِ پٮ۪ٹھ اَتٮ۪ن یہِ گۄپھ مُقرر اَتٮ۪نَس آمٕژ تعینات کرنہٕ۔ تہٕ یہِ چھِ تَمی وقتہٕ، اَتھ تہِ گٔے گۄپھ 650۔ کٔمۍ چھِ بنٲومٕژ اَتہِ حض؟ یا گۄپھٕ؟ اَہَن۔ گۄپھٕ یُس زَن تواریٖخ چھِنہ، تواریٖخَس منٛز چھِنہٕ ہاوان کہِ مطلب یہِ گۄپھ کٔمۍ چھےٚ بنٲومٕژ، یہِ گۄپھ کِتھ کٔنۍ چھِ اَتہِ۔ البتہ چھِ لیکھان کہِ یہِ ہسا چھُ علمدار سٕنٛدِ وقتہٕ پٮ۪ٹھ یہِ گۄپھ اَتٮ۪ن یعنی مُقرر کرنہٕ آمٕژ۔ اَتہِ چھِ ٲسمٕژ عبادت پَنٕنۍ کران۔ علمدار۔ تہِ ہٮ۪کو نہٕ أسۍ یہِ آشکار کٔرِتھ کینٛہہ، تِم ٲسیا اَتھ منٛز عبادت کران کِنہٕ گاہ بے ٲسۍ یِوان۔ ٹھیٖک حض، ٹھیٖک حض۔ حضرت۔ تہٕ وٕنکیٚنَس چھِ یور لوٗکھ یِوان یَتھ زِیارتَس پٮ۪ٹھ؟ آ، گاہ بے گاہ یِوان، آ، لوٗکھ یِوان، آ، پَنُن پَنُن ییٚمہِ ساتہٕ اعتقاد چھِ یِوان، پننہِ پننہِ حاجتہِ چھِ یِوان، یکے بعد دیگرے چھِ یِوان، مگر عُرسہِ شریٖف چھُنہٕ لگان کینٛہہ حض۔ ٹھیٖک حض۔ عُرسہِ شریٖف۔ یِمَن ٲسۍ پَنٕنۍ مُریٖد کینٛہہ؟ یُس زَن یہِ حبشہ صٲب چھُ، اَہَن حض، آ۔ یِمَن ٲسۍ نہٕ اَصلی پَنٕنۍ، یِم اوس نہٕ یَتھ کشمیٖرَس منٛز پَنٕنۍ مُریٖد یِمَن کینٛہہ یِتھ کٔنۍ۔ البتہ علمدار سٕنٛدۍ خلیفہٕ ٲسۍ یِم حض۔ ٹھیٖک، ٹھیٖک۔ علمدار سٕنٛدۍ خلیفہٕ ٲسۍ۔ علمدار چھِ واریاہ خلیفہٕ حض یَتھ کشمیٖرَس منٛز حض۔ کٲفی تعدادَس منٛز بُزرگانِ دیٖن تِم ولی کامل بنے تِم حض۔ ٹھیٖک۔ تہٕ پَتہٕ کر کوٚرُکھ یہِ روضہٕ تعمیٖر حض؟ یَتھ گوٚو تقریٖباً ییٚمہِ ساتہٕ سُہ 650 ؤری بَناوان، ییٚمہِ ساتہٕ یِم مدفوٗن کرنہٕ آیہِ، تَمہِ ساتہٕ آو بَناونہٕ ییٚتہِ اَکھ روضہ نا، مطلب معموٗلی طریٖقَس لۄکٹُے منٛز۔ پَہنَس، آ۔ تَمہِ پَتہٕ آو بیٚیہِ تہِ کرنہٕ تعمیٖر بیٚیہِ لَٹہِ۔ پَتہٕ آو کَڑنہٕ، یعنی ترٛیٚیِم تعمیٖر چھُ وٕنکیٚنَس یُس یَتھ یہِ بَناونہٕ آو، وٕنکیٚنَس تُہۍ وٕچھان یہِ، یہِ آو ترٛیٚیِمہِ لَٹہِ بَناونہٕ حض۔ ییٚمیُک اِنتظام کُس چھُ کران یِم؟ یَتھ چھُ یَتھ یُس کٲنی راے ییٚتٮ۪ن چھُنہ یہِ عام حض، یَتھ مُنسلِک، ٹھیٖک۔ مطلب، یِم چھِ یِمَے ییٚتہِ حض اَتھ اَمیُک اِنتظام تہِ کران، تعمیٖرات تہِ کران، ٹھیٖک۔ تَمیُک تمام کینٛہہ بَناوان حض۔ چلو، ٹھیٖک حض چھُ۔ ٲخرَس پٮ۪ٹھ اَسہِ خٲطرٕ کیٛاہ نصیحت تہٕ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ؟ بوزَن والٮ۪ن چھِ سانہِ خٲطرٕ نصیحت یی کہِ مطلب، اللہ تعالیٰ چھُ فرماوان قرآنَس منٛز، یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، کھوٗژِو خۄدایَس۔ ٹھیٖک۔ ییٚمہِ ساتہٕ یِمَن یِہوٚے روٗد پَنٕنۍ زیرِ نظر، یِم کھوٗژۍ خۄدایَس، اَہَن۔ یِمو کوٚر عبادتِ خۄدا، ٹھیٖک۔ یِم وٲتۍ اَتھ مُقامَس۔ صحیح کَتھ۔ یُس زَن سانہِ خٲطرٕ اَکھ راہِ عمل چھُ۔ ٹھیٖک۔ لہذا کٔرِتھ اَسہِ تہِ پَزِ اللہ تعالیٰ ہَس کھوژُن۔ صحیح تہٕ کَتھ۔ سُے چھُ سانہِ خٲطرٕ راہِ راست تہٕ سُے چھُ سانہِ خٲطرٕ مغفرت۔ ٹھیٖک۔ یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ منٛز آو وَننہٕ، ساروی کھۄتہٕ آو وَننہٕ یی، یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمان، کھوٗژِو خۄدایَس۔ خۄدایَس کھوژُن چھُ، سُے چھُ ایٖمانُک جڑ تہِ، ٹھیٖک۔ سُے چھُ ایٖمانٕچ بُنیاد تہِ، ٹھیٖک۔ سُے چھُ زِندگی ہُنٛد تہٕ ٲخرتُک اَکھ ثمر۔ تہٕ اَمی سۭتۍ میلہِ اَسہِ مغفرت، اَمی سۭتۍ بَنہِ اَسہِ، اللہ تعالیٰ کَرِ در دین دُنیا آخرت کا کامیٲبی۔ ٹھیٖک، ٹھیٖک۔ علمدار تہِ فرموو یی، کھوٗژِو خۄدایَس۔ صحیح کَتھ۔ تہٕ اَسہِ خٲطرٕ دُعا بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن۔ بس اللہ تعالیٰ کٔرِن پرٛٮ۪تھ کٲنٛسہِ دیٖن و دُنیا یٲری۔ آمین۔ ہر مُسلمانَس کٔرِن اللہ تعالیٰ رحم کرم۔ آمین۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ کامیٲبی۔ آمین۔ اللہ تعالیٰ ہٲیِن اَسہِ یِہُنٛد بحیثیت یِہِنٛدِ عملہِ ہُنٛد بہار ہٲیِن۔ آمین۔ اللہ تعالیٰ کٔرِن یِہِنٛدۍ وساطت، آمین۔ یِہِنٛدِ عنایت کٔرِن اَسہِ تہِ حلِ مُشکِل۔ آمین۔ اَز کٔرِن سٲنِس نارَس گُلزار۔ آمین۔ بوزَن والٮ۪ن تہِ، اَسہِ تہِ کٔرِن اللہ تعالیٰ نارَس گُلزار۔ آمین۔ اَسہِ کٔرِن دیٖن و دُنیا یٲری۔ آمین۔ سٲنِس ایٖمانَس کٔرِن وُسعت۔ آمین۔ سٲنِس عزتَس کٔرِن وُسعت۔ آمین۔ عالمِ اِسلامَس دِن کامیٲبی۔ آمین۔ عالمِ اِسلام کٔرِن کامیاب۔ آمین۔ مُلکِ کشمیٖرَس دِن کامیٲبی۔ آمین۔ مُلکِ کشمیٖرَس کٔرِن دستگیری۔ آمین۔ عام اِنسان، عام مُسلمان کٔرِن پَنٕنۍ پَنٕنۍ یٲری۔ آمین۔ کٲنٛسہِ مہ تُلُن کانٛہہ کٲنٛسہِ محتاج۔ آمین۔ پروردگار أمِس ایٖمانُک بہار، آمین۔ دیٖنُک بہار، عیالُک بہار، اولادَن بہار، زِندگی ہُنٛد بہار۔ اللہ تعالیٰ کٔرِن دۄن عالمَس یٲری۔ آمین۔ وآخر دعوانا الحمدللہ۔ جی، الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم پہلے آپ کو یہاں سے یہ پارک دکھاتے ہیں، پھر ہم نکلتے ہیں گھر کی طرف۔ یہاں سے آپ دیکھ سکتے ہو، ماشاءاللہ، کتنا خوبصورت نظارہ ہے۔ اور یہ ہے پارک۔ یہاں سے اگر آپ دیکھو گے تو زیارت شریف یہاں پہ ہے۔ یہِ چھِ واریاہ خوٗبصوٗرت جاے، پارک تہِ چھِ اَصٕل۔ یور آسَن یِوان واریاہ لوٗکھ، ہا؟ یور حظ چھِ واریاہ لوٗکھ یِوان، کٲفی حظ۔ اَمہِ وغٲر بیٚیہِ دۄہ بیٚیہِ ساتہٕ حظ ییٚتہِ خدمات کٲفی لوٗکھ یِوان۔ ییٚتہِ چھِ اَصٕل جاے ییٚتہِ۔ ییٚتہِ چھِنہ یَپٲرۍ۔ بَڑٕ زبردست رش چھُ یور۔ رش چھُ۔ واریاہ، واریاہ۔ جی، آج کا ولاگ بس اتنا ہی تھا۔ ویڈیو اچھا لگا تو ویڈیو کو ضرور لائک شیئر کریں۔ چینل پر نئے ہو تو چینل کو ضرور سبسکرائب کرنا۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔